مسلمانو، یاد تھٲیِو، بوے کٔرِہُن دفن، یاد تھٲیِو، موج کٔرِہُن دفن، یاد تھٲیِو، امام کٔرِہُن دفن، یاد تھٲیِو، ژےٚ تہٕ مےٚ کرن دفن۔ میٚژ ترٛاونٕچ چھِ تٲڑ، دفن کرنٕچ چھِ تٲڑ، واپس نیرنٕچ چھِ تٲڑ۔ أکِس انسانس کِتھ پٲٹھۍ آسہِ کفن ولنہٕ آمُت؟ ترٛےٚ ژادرٕ۔ أمِس آسہِ گنٛڈ کٔرمٕتۍ۔ کٔشیٖرِ منٛز چھِ کمزوری، ییٚتہِ چھِ لٲزمی سمجھمٕتۍ ترٛےٚ گنٛڈ۔ گوٚبرو، دیٖن ہیٚچھُن۔ عزیٖزو، دیٖن ہیٚچھُن۔ یہِ چھُنہٕ کُنہِ جایہِ ہٲیِتھ ترٛیٚیہِ گنٛڈ۔ یہِ چھُ دارومدار تھاوان، یہِ انسان کوٗتاہ چھُ ہایٹہِ منٛز۔ ژور گنٛڈ پیٚیہِ تن ترٛاوٕنۍ، پانٛژھ گنٛڈ پیٚیہِ تن ترٛاوٕنۍ، لا بأس فیہ۔ مگر ییٚمہِ ساتہٕ ژےٚ یہِ دفن کوٚرُتھ، رویہِ قبُل کوٚرُتھ دفن، ژٕ درٛاکھ واپس، میٚژ ترٛٲوٕتھ پٮ۪ٹھٕ، میٚژ ترٛٲوٕتھ، ژٕ درٛاکھ واپس۔ رٮ۪وایتن اندر آمُت، ویأتیہ ملکان، چانہِ نیرنٕچ چھِ تٲڑ، زٕ ملک چھِ گژھان حٲضِر۔ فیجلسانہ، تِم چھِ أمِس کھڑا کران۔ ژےٚ تہٕ مےٚ چھُ آسان رویہِ قبُل یہِ کوٚرمُت دفن، مگر یِم چھِ أمِس کھڑا کران۔ فیقولان لہ، أتھۍ سۭتۍ چھِ لگان پرٛژھ گٲر۔ کیٛاہ چھِ لگان؟ سوال و جواب۔ گۄڈٕنیُک سوال، من ربک؟ فیقول ربی اللہ۔ گۄڈٕنیُک سوال چھُ أمِس پرٛژھنہٕ یِوان، وَن رۄب کُس چھُے؟ یہِ چھُ وَنان، ربی اللہ۔ فیقولان لہ ما دینک؟ دوٚیِم سوال چھُ، دیٖن کیٛاہ چھُے؟ فیقول دینی الاسلام۔ میون دیٖن چھُ اسلام۔ فیقولان لہ ما ھذا الرجل الذی بعث فیکم؟ ترٛیٚیِم سوال چھُ، یہِ چھُ اسمِ اشارہ۔ یہ ضروری نہیں ہے کہ آپ کو اور سب کو یا کسی بھی مسلمان کو یہ لازمی نہیں ہے أمِس ہاین چہرہ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ ضروری چھُنہٕ کینٛہہ، مگر پرٛژھان چھِس، یُس صاحب اَسہِ تۄہہِ کُن سوٗز، ژٕ کیٛاہ زانان تٔمِس صاحبس متعلق؟ ژٕ کیٛاہ زانان أمِس صاحبس متعلق؟ فیقول ھو رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚمۍ تیٲری آسہِ کٔرمٕژ، یہِ چھُ ونان اللہ تعالیٰ سُنٛد رسول گوٚو یِہوٚے صلی اللہ علیہ وسلم۔ فیقولان لہ وما یدریک۔ بچن ہُنٛد اوس پروگرام، درسگُک اوس پروگرام، اوے زون مےٚ مُنٲسِب تۄہہِ برونٛہہ کنہِ یی بیان کرُن۔ فیقولان لہ وما یدریک۔ اگر تھوڑا تُہۍ غور کٔرِو، أمِس چھُ وننہٕ یِوان، ژےٚ کِتھ پٲٹھۍ پھوٗرٕے یِمن ترٛٮ۪ن سوالن جواب؟ یِمن ترٛٮ۪ن سوالن ژےٚ کِتھ پٲٹھۍ پھوٗرٕے؟ ربی اللہ، دینی الاسلام، ھو رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ یورٕ دِوان جواب، قرأت کتاب اللہ فآمنت بہ وصدقت۔ وٕچھِو جواب کیٛازِ پھوٚر مےٚ۔ مےٚ اوس قرآن پوٚرمُت دُنیاہَس منٛز۔ مےٚ اوس قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ ایمان۔ مےٚ اوس قرآن مجید کٮ۪ن احکاماتن ہٕنٛز تصدیق۔ أسۍ دِمو نظر بلا لحاظ مسلک و جماعت۔ یہِ وٕچھنہٕ بغٲر بہٕ کتھ مکتبِ فکرس سۭتۍ چھُس۔ قرآن چھُ مشترک، حدیث چھُ مشترک، دین چھُ مشترک، ذمہٕ دٲری چھِ مشترک، سوال و جواب چھُ مشترک، قبر چھُ مشترک، مرگزار چھُ کُنُے۔ مرگزارس اندر چھُ سوال و جواب کُنُے۔ ییٚتہِ ہٮ۪کو أسۍ پانہٕ ؤنۍ بیرر تھٲیِتھ، ییٚتہِ ہٮ۪کو أسۍ پانہٕ ؤنۍ انتشار و افتراق تُلِتھ، ییٚتہِ ہٮ۪کو أسۍ أکِس اکھ متعلق زبان درٲزی کٔرِتھ، ییٚتہِ ہٮ۪کو أسۍ أکِس اکھ متعلق ٹیز کٔرِتھ، ییٚتہِ ہٮ۪کو أسۍ أکِس اکھ متعلق غلط فہمی پھٔہلٲیِتھ۔ مگر ییٚمہِ ساتہٕ قبرِ ہٕنٛز منزل چھِ، یہِ چھِ سارنٕے مشترک۔ یہِ کٔمِس گژھِ سہل تہٕ آسان؟ کٔمِس؟ ییٚمۍ کائناتس اندر آسہِ قرآن مجید پوٚرمُت، ییٚمۍ قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ آسہِ ایمان اوٚنمُت، ییٚمۍ قرآنِ مجید کٮ۪ن احکاماتن آسہِ تصدیق کوٚرمُت، اسہِ دِژے تعلیٖم محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمایان مسلم شریفُک حدیث مبارک، 804 حدیث مبارک، سیدنا ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرمووُکھ، اقرأوا القرآن، میانیو امتیو، قرآن پٔرزیو، بچے یوت نہٕ، بٔڑۍ تہِ پٔرزیو، بزرگ تہِ پٔرزیو، ماجہِ تہِ پٔرزیو، کورِ تہِ پٔرزیو۔ اقرأوا القرآن، قرآن پٔرزیو۔ یُتھ نہٕ ایکسکیوز أنِو، یُتھ نہٕ ؤنِو بہٕ چھُس نہٕ مٲلۍ پرنومُت، یُتھ نہٕ ؤنِو بہٕ چھُس ہینڈیکیپڈ، یُتھ نہٕ ؤنِو بہٕ چھُس ان اویئر، یُتھ نہٕ ؤنِو بہٕ چھُس ان ایجوکیٹڈ، یُتھ نہٕ ؤنِو بہٕ چھُس عار محسوٗس کران، شرم محسوٗس کران۔ مےٚ کوٚرُکھ خاندر، درسگاہ چھُ امے خٲطرٕ، پروگرام چھُ امے خٲطرٕ۔ اقرأوا القرآن، قرآن پٔرِو۔ فإنه يأتي يوم القيامة شفيعا لأصحابه۔ اگر پگاہ چھو قیامت دۄہ سفٲرِش مطلوب، اگر یژھان چھِو مےٚ گٔژھ سفٲرِش میلٕنۍ، سفٲرِشہِ خٲطرٕ چھُ لٲزِم ژٕ پرکھ قرآنِ مجید۔ کیازِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ از چھُ چلان، از اوس دۄہس شیٚیِم شعبان، 23 دۄہ روٗدۍ ماہِ رمضانس۔ کٔژ دۄہ؟ 23 دۄہ یا 22 دۄہ روٗدۍ ماہِ رمضانس۔ فرمووُکھ مشہوٗر حدیث مبارک، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ راوی، امام ابن ماجہن، امام احمدن تہِ اوٚنمُت۔ فرماوان، الصيام والقرآن يشفعان للعبد يوم القيامة۔ اگر سفٲرِش چھے ضروٗرت، ول بہٕ ونے، کۄس سفٲرِش کٔرٕکھ بیان؟ فرمووُکھ ماہِ رمضان، قرآنِ مجید کرِ بندس سفٲرِش قیامت دۄہ۔ ماہِ رمضان وۄتھِ، اتھ دی زبان پروردگار، ییٚمہِ خٲطرٕ أسۍ أزکہِ پٮ۪ٹھے چھِ استقبالس تیار۔ دٔپِو انشاءاللہ، انشاءاللہ۔ أسۍ انو نہٕ پرٛٲنۍ نُسخہٕ رٔٹِتھ، أسۍ ونو نہٕ مےٚ چھِ میادس ایسڈٹی گژھان۔ اللہ تعالیٰ کرِ سارنٕے بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن شفا، یِم ہسپتالن منٛز بیمار تِمن تہِ کرِ شفا، یِم گرن منٛز بیمار تِمن تہِ کرِ شفایہِ عاجلہ، شفایہِ کاملہ، شفایہِ دائمہ۔ آمین یا رب العالمین۔ فرمووُکھ، ماہِ رمضانس دی زبان پروردگار، یہِ ون، أي رب منعته الطعام والشهوات بالنهار۔ وٕچھِو دۄہل، ییٚلہِ اَسہِ دۄہل آسہِ گُزٲرمٕژ تریش کران کران تہٕ بۄچھِ کران کران، ماہِ رمضانس یی زبان، یہِ ونہِ، أي رب منعته الطعام والشهوات بالنهار۔ مےٚ روٚٹُے یہِ 14، 15، 16، 17 گھنٹن تریشہِ نِش، کھٮ۪ن چٮ۪ن نِش پتھ۔ أمۍ اوسُے تازے کوٚرمُت خاندر۔ یہِ چھُ أزۍ سونٛچان، أمِس گوٚو رٮ۪تھٕے خاندرس۔ یہِ چھُ أزکے پٮ۪ٹھ پننِس گرٕ بٲژس سۭتۍ مشورٕ کران، دپان چھُس، مےٚ چھُ باسان، خبر نفسٲنی خوٲہِشاتن پٮ۪ٹھ روزیا قابوٗ، چھُنہ صلاح؟ یتھ رٮ۪تس گژھکھ ژٕ مالنُے۔ یہِ چھُ امہِ خٲطرٕ سوزان پننہِ گرٕ واجنہِ مالیُن۔ مےٚ گوٚژھ نہٕ، اللہ بچٲیِن، سحری منٛز گژھٕنۍ کُنہِ قٕسمٕچ کمزوری۔ مےٚ گوٚژھ نہٕ غسل کرنس منٛز گژھٕنۍ کُنہِ قٕسمٕچ کمزوری۔ مےٚ گوٚژھ نہٕ روزٕ تھاونس منٛز کُنہِ قٕسمٕچ کمزوری یِنۍ۔ مےٚ روٚٹُے یہِ پتھ، یہِ روٗدُے پننٮ۪ن گرِکٮ۪ن نِش پتھ، یہِ روٗدُے کھٮ۪ن چٮ۪ن نِش پتھ۔ بہٕ کیٛاہ چھُس وۄنۍ عرض کران؟ فشفعني فيه، فشفعني فيه۔ پروردگارا، أمِس کر میٲنۍ سفٲرِش قبوٗل۔ ويقول القرآن، قرآنس یی زبان، منعته النوم بالليل۔ پروردگارا، لُکھ ٲسۍ شۄنٛگان، یہِ اوس سورہ ملک پران، یہِ اوس سورہ رحمان پران، یہِ اوس سورہ بقرُک تفسیٖر پران، یہِ اوس سورہ آل عمرانُک تفسیٖر پران، یہِ اوس سورہ یاسین ہیٚچھان، یہِ اوس سورہ دخان ہیٚچھان، یہِ اوس سورہ بینہ ہیٚچھان، یہِ اوس سورہ نبأ ہیٚچھان، یہِ اوس سورہ نازعات ہیٚچھان، یہِ اوس سورہ مطففین ہیٚچھان، یہِ اوس سورہ عبس ہیٚچھان، یِم ٲسۍ باقٕے سورہ مبارک ہیٚچھان۔ لُکھ ٲسۍ مادیت پرست، لُکھ ٲسۍ میٹیریلسٹک، لُکن اوس میٹیریلزمن نال وولمُت، لُکن اوس پونٛسہٕ پتہٕ، دینار پتہٕ، درہم پتہٕ۔ یہِ اوس جامع اہل حدیث کاٹسوہس اندر قرآن مجیدٕچ تجوید ہیٚچھان۔ یہِ اوس قرآن مجیدُک صحیح تلفظ ہیٚچھان، یہِ اوس ترجمہٕ ہیٚچھان، یہِ اوس تفسیر ہیٚچھان، یہِ اوس پنٕنۍ نِندٕر قربان کران، یہِ اوس بعض اوقاتن اندر پننٮ۪ن علماہن سۭتۍ آن لاین کلاسز رٹان، یہِ اوس پننٮ۪ن علماہن نِش زانو یہِ تلمذ تہ کران۔ أمِس اوس منٛزٕ 12 بجان، أمِس اوس منٛزٕ 1 بجان، یہِ اوس قرآن مجید ہیٚچھان۔ امہِ پتہٕ کرِ قرآن مجید کتھٕ، قرآن مجید ونہِ، فشفعنی فیہ، پروردگارا، بہٕ چھُسے أمۍ سٕنٛدِس حقس منٛز سفٲرِش کران۔ کیٛاہ چھُسے کران؟ سفٲرِش۔ فیشفعان، یِمن دۄشوٕنی ہٕنٛز سفٲرِش کرِ قبوٗل ذاتِ پاکِ حضرت اللہ جل شانہ۔ مگر سون کیٛاہ حال؟ بقولِ کسے کُت ثنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ یہِ چھُ ییٚمہِ جماعتٕکۍ أکۍ نعت خوانن ووٚنمُت، قرآنِ مجیدٕچ فریاد۔ سُہ چھُ بارہمولہس اندر روزان۔ دوٚپُن، کوٚت ثنا گوٚو میانہِ پرنُک، صبح پٔتی سوزو گُداز۔ کوٚت ثنا گوٚو اے خدا، سُہ مسلم قرآن نواز۔ ماہِ رمضانس روٗدۍ 23 دۄہ، 22 دۄہ۔ اگر بہٕ ونہٕ یتھ مجلس منٛز بلا لحاظ مسلک و جماعت، اتھ تُلِو تھوٚد، ییٚمۍ پٔتمہِ رمضان پٮ۪ٹھ یتھ رمضانس تام دۄیہِ لٹہِ چھُ کوٚرمُت قرآنِ مجیدس گردان، ہیٚکیٛاہ کانٛہہ اتھٕ تھوٚد تُلِتھ؟ لڑایہِ بغٲر حض۔ أسۍ نہ حض لگاوو أکِس اکھ بلیم، نہ کرو أکِس اکھ کلیم۔ حاسبوا انفسکم قبل ان تحاسبوا۔ أسۍ یُس یہِ أکِس اکھ الزام ترٲشی چھِ کران، یہِ چھُنہٕ کُنہِ صوٗرتس منٛز زیبا تہٕ شایع۔ سٲری ہن پننہِ پننہِ بیبہِ مُشُک سام، وٕچھِ اما میٲنۍ کیٛاہ حالت چھِ، وٕچھِ اما مےٚ کیٛاہ چھُ قرآنِ مجیدس سۭتۍ رِشتہٕ، وٕچھِ اما مےٚ کیٛاہ چھُ بخاری شریفس سۭتۍ رِشتہٕ، مسلم شریفس سۭتۍ رِشتہٕ۔ بہٕ ووتُس 45 منٛز، 40 منٛز، 50 منٛز، ییٚمِس 50 ؤری گُزرے، وُنہِ آسٮ۪س نہٕ بخاری شریفُک ناو یاد، سُہ کیٛاہ دعویٰ کرِ بہٕ چھُس سلف الصالحینن ہُنٛد دعویدار؟ ہیٚکیٛاہ کٔرِتھ؟ تَلہٕ سا کۭتیاہ مُسلمان چھِ تِم یِمن بخاری شریفُک ناو آسہِ مُکمل یاد، یِمن امام بخاری سُنٛد ناو آسہِ مُکمل یاد، ییٚمۍ پننہِ زندگی منٛز، أسۍ ہٮ۪مو سام، بہٕ ہٮ۪تھ، ییٚمۍ پننہِ زندگی منٛز 45 ؤری گُزرنہٕ بعد، 50 ؤری گُزرنہٕ بعد اکہِ لٹہِ چھُ قرآنِ مجید سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام ترجمہٕ سان مُکمل پوٚرمُت۔ چھا کانٛہہ؟ سام حض ہٮ۪مو۔ کوٚت ثنا گوٚو میانہِ پرنُک، صبح پٔتہِ سوزو گُداز۔ روایتن اندر چھُ آمُت، صرف چھا تِمے یوت رٲژ گُزریمژٕ۔ أمِس عثمان بن عفان، سٲری پٔرِو رضی اللہ تعالیٰ، ییٚلہِ بلوایو حملہٕ کوٚر، ییٚمہِ ساتہٕ گیراو آو کرنہٕ أمۍ سٕنٛدِس حجرے مبارکس، یِمن دۄہن بلوایو گیراو تھوو، یِمے یوت دۄہ چھِ تاریخس منٛز نظرِ گژھان، ییٚلہِ عثمان ذی النورینس اکھ اکھ منزل پرنُک چھُنہٕ آمُت موقعہٕ کینٛہہ۔ اکھ اکھ منزل پرنُک چھُنہٕ آمُت موقعہٕ کینٛہہ، ورنہ أکسٕے ہفتس منٛز اکھ گردان قرآنِ مجیدس۔ اللہ اکبر۔ ژٕ بہٕ دِمو نظر۔ دوٚپُن، کۄم ستم تُلۍ میانہِ باپتھ تٔمۍ رسولِ رحمتن، کۄم ستم تُلۍ میانہِ باپتھ تٔمۍ رسولِ رحمتن، خوٗنہٕ سۭتۍ لال گوٚو در شہرِ طائف گُل بدن۔ مگر از ترووہس، مشرووہس، مشرووہس، مشرووہس۔ طاق نسیانس تہٕ جزدانس اندر بس تھووہاس۔ ییٚتھس چھِ فارغین بِہِتھ، صدور تحصیل، بابا صٲب چھُ بِہِتھ، شیراز صٲب چھُ بِہِتھ۔ اور مےٚ چھُ اعتراف، بہٕ چھُس نہٕ ییٚمہِ کتھِ نِش بے خبر کینٛہہ۔ سامعیٖنن منٛز چھِ ڈیپتھ تھاوان وٲلۍ، گہرٲیی تھاوان وٲلۍ، مگر یوٚتام مےٚ چھُ مطالعہ، بہٕ تہِ چھُس قریباً 12 بجے رٲژ تام پران آسان، بہٕ تہِ چھُس 12:30 کُنہِ ساتہٕ شۄنٛگان، صرف چھُس کوٗشِش کران مطالعہ کرنٕچ، تھوڑا پرنٕچ۔ مےٚ چھُ آمُت ذخیرہ حدیث منٛز نظرِ اکھ واقعہ، ذخیرہ حدیث منٛز اکھ واقعہ آمُت مےٚ نظرِ أکِس صحابی سُنٛد، ییٚمۍ دوٚپ، بہٕ چھُس قرآن پرنہٕ نِش عاجز۔ تُہۍ کٔرۍزیو غور۔ اکھ واقعہ چھُ مےٚ نظرِ آمُت، یُس امام ابو داؤدن چھُ اوٚنمُت، امام نسائین چھُ اوٚنمُت رحمہم اللہ۔ امام ابو داؤدن چھُ اوٚنمُت 8832 حدیث نمبر، امام نسائین چھُ اوٚنمُت 924 حدیث نمبر۔ عبداللہ بن ابو اوفیٰ رضی اللہ تعالیٰ عنہ چھُ راوی، جاء رجل الی النبی صلی اللہ علیہ وسلم، اکھ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مسلمان چھُ مےٚ آمُت قرون اولیٰ ہس منٛز نظرِ، عہد نبویس منٛز نظرِ۔ جہاں تک میرا مطالعہ ہے، یُس چھُ وٕنکیٚنس میڈیا چلان، یہِ واتہِ اطراف و اکنافن تام۔ اگر دوٚیِم تہِ آسہِ کانٛہہ، مےٚ کٔرۍزیو تصحیح۔ یوٚتام مےٚ چھُ مطالعہ کوٚرمُت، اکھ شخص آو بحیثیت مسلمان، ییٚمۍ عرض کوٚر، انی لا استطیع ان آخذ من القرآن شیئا، بہٕ چھُس عٲجز قرآن مجید منٛز کینٛہہ پرنہٕ نِش۔ بہٕ چھُس عٲجز قرآن مجید منٛز کینٛہہ پرنہٕ نِش، یعنی مےٚ چھُنہٕ قرآن مجید وۄتھان۔ اگر از نظر دِمو، 10 بٲژ چھِ گرس منٛز، کٔژن بٲژن چھُ قرآن مجید تگان پرُن؟ کٔژن بٲژن؟ یہِ دِمو نظر۔ دعویٰ چھُ مسلمٲنی ہُنٛد۔ یہِ نہٕ درسگُک پروگرام اوس، اوے ووٚن مولوی صٲبن، اگر ووٚنُم تہِ حق بجانب چھُس، حق چھُس تھاوان پننٮ۪ن مسلمان باین نِش یہِ موضوع ٹچ کرنس۔ کیازِ چھُس حق تھاوان؟ یہِ چھِ خٲر خواہی۔ اکھ مسلمان چھُ یِوان، یُس دپان چھُ، بہٕ چھُس قرآن پرنہٕ نِش عٲجز، مےٚ چھُنہٕ تگان زَنہِ سوٗرٕ پرُن کینٛہہ، مےٚ وَن، مےٚ چھُنہٕ تگان سورہ فاتحہ پرُن کینٛہہ، مےٚ وَن حظ، فعلمنی ما یجزئنی منہ، ما یجزئنی منہ۔ وۄنۍ دِ حظ مےٚ سورہ فاتحہ بغٲر، زَنہِ سوٗرٕ بغٲر، ییٚمہِ سۭتۍ میٲنۍ نٮ۪ماز نکھٕ دِ حظ مےٚ۔ از اگر یہِ وظیفہٕ بٲگراوو، از اگر یہِ نسخہٕ بٲگراوو، گرن منٛز چھِ 10 بٲژ، ٲٹھن بٲژن چھُ یِہوٚے نسخہٕ دیُن۔ کیازِ ماجہِ تہِ چھُنہٕ یادٕے سورہ فاتحہ، کورِ تہِ چھُنہٕ یادٕے سورہ فاتحہ، أمِس نۄشہِ تہِ چھُنہٕ یادٕے سورہ فاتحہ۔ ژورن دۄہن چھِ ژور سوٗٹ لاگان، ییٚلہِ تعزیتس گژھُن آسہِ۔ اگر ماستٕرِس بٲیِس اوس پرُس خاندر، یِہُس چھُ ماستٕرِ بیٚنہِ خاندر۔ ییٚلہِ یہِ خاندرس پٮ۪ٹھ چھِ گژھان، یہِ چھِ خاندارس رٮ۪تھ برونٛٹھٕے ونان، نوٚو سوٗٹ أنۍ زِ مےٚ، بہٕ نِمہٕ ہا پرسُک سوٗٹ، مگر ییٚلہِ ماستٕرِس بٲیِس پرُس اوس، یہِ چھُے مےٚ لوگمُت تمہِ دۄہ، لہذا یہِ سوٗٹ ہٮ۪کے نہٕ بہٕ نِتھ، یہِ سوٗٹ ہٮ۪کے نہٕ بہٕ نِتھ کینٛہہ۔ زانٛہہ ووٚنُن نہٕ خاندارس، ژےٚ چھُے سورہ فاتحہ یاد، ژےٚ چھے پارے عم یاد، ژےٚ چھُے کینٛہہ آیات بینات یاد، ول مےٚ تہِ کر تہٕ یِم یاد۔ ووٚننس زانٛہہ؟ خاندارن ووٚنا ییٚمِس خاندارِنۍ زانن واجِنۍ، ول مےٚ کر تِم سورہ مبارک یاد یِم ژےٚ چھی یاد۔ مےٚ وَن حظ، وۄنۍ کُس چیٖز پَرٕ بہٕ اگر نہٕ سورہ فاتحہ وۄتھم، اگر نہٕ زَنہِ سوٗرٕ وۄتھم؟ وٕچھ کیٛاہ ووٚنہس، قل سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ بس، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ مگر یہِ تہِ کوٗتاہ مٕڈٕ چھُ اوسمُت، مگر چالاک کوٗتاہ چھُ اوسمُت، یہِ کیُتھ مٕڈٕ چھُ اوسمُت بظٲہِر۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، ھذا للہ عز وجل۔ اتھ منٛز حظ چھُ سورُے رۄب سٕنٛدِ خٲطرٕ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا۔ یِم چھِ سٲری رۄب سٕنٛدۍ تعریٖف۔ فماذا لی، میانہِ خٲطرٕ کیٛاہ حظ؟ اگر بہٕ یہِ پرٕ نمازِ منٛز، اتھ منٛز چھُ سورُے رب العالمین سٕنٛدۍ تعریٖف، بڑٲیی، کبریٲیی۔ فماذا لی، میانہِ خٲطرٕ کیٛاہ چھُ؟ قال قل، فرموس، ولہٕ ہیٚچھ پننہِ خٲطرٕ تہِ، اللہم ارحمنی وارزقنی وعافنی واہدنی، وفی روایہ واغفر لی۔ فرموس، یہِ تہِ ٲسۍ پران، اللہم ارحمنی وارزقنی وعافنی واہدنی واغفر لی۔ فلما قام ہکذا بیدہ۔ فرماوان، ییٚلہِ یہِ مُڑٕ بظٲہِر اوس، یُس یہِ امی بظٲہِر اوس، اُمی بظٲہِر اوس، یہِ اُمی شخص ییٚلہِ ووٚتھ، راوی کران بیان، فلما قام ہکذا بیدہ، یہِ چھُ یِتھ پٲٹھۍ گٔنٛزراوان پننٮ۪ن اَتھن پٮ۪ٹھ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا، اللہم ارحمنی وعافنی وارزقنی واہدنی وعافنی۔ یہِ چھُ گٔنٛزراوان۔ رسول اللہ صلی اللہ علیہ وسلم ؤتھۍ پننٮ۪ن یارن، اما ہذا فقد ملأ یدیہ من الخیر۔ اورٕ آو یہِ ژھڑیو اتھو، مگر یورٕ درٛاو خٲر ہٮ۪تھ۔ یورٕ درٛاو خٲر ہٮ۪تھ۔ کر؟ ییٚلہِ علمنی ووٚنُن، مےٚ ہیٚچھناو۔ أسۍ کر آیہِ؟ مولوی صٲب، مےٚ نہ حظ چھُ قرآن پوٚرمُتُے، وۄنۍ پرٕ ہا، مگر مےٚ کوٚرُکھ خاندر۔ مےٚ کوٚرُکھ؟ أمِس چھُ باسان خاندر کوٚرُکھ، اَمہِ پتہٕ چھُنہٕ مےٚ وۄنۍ قرآن پرُن زیبا تہٕ شایا۔ یہِ چھا کُنہِ منٛز لیکھِتھ؟ ییٚلہِ ژٕ قرآن پرکھ، ژٕ گژھکھ آسُن اَمہِ ساتہٕ خاندرٕ بغٲر، خاندرٕ پتہٕ ہیٚککھ نہٕ پٔرِتھ۔ مگر أسۍ دِمو پننہِ جایہِ نظر، ییٚمہِ درسگاہ کہِ پروگرام کہِ وساطت۔ اگر أسۍ خوار گٔے، اگر أسۍ ذلیل گٔے، اگر أسۍ کمزور گٔے، اگر أسۍ نوتوان گٔے، اگر أسۍ پریشان حال، اگر أسۍ پشیمانی، اگر أسۍ کمزوری، کیازِ؟ دراصل درٛاو سانیو گرو منٛز قرآن، دراصل درٛاو سانیو گرو منٛز حدیث، سانٮ۪ن گرن منٛز ژاے موبایل، سانٮ۪ن گرن منٛز ژاو فیشن، سانٮ۪ن گرن منٛز ژاو رسم، سانٮ۪ن گرن منٛز ژاو رواج۔ زٕ زٕ موبایل چھِ کورٮ۪ن تہِ، نیٚچوٮ۪ن تہِ۔ وۄنۍ اوس موبایلس پٮ۪ٹھ سہل، اگر یہِ زانن وول آسہِ ہے، یہِ ہیٚکہِ ہا موبایلس تہِ رٕژ کٲم ہٮ۪تھ، مگر یہِ چھُ موبایلس پٮ۪ٹھ تِم چیٖز وٕچھان، تِم چیٖز کران، یِم گرن چھِ نحوستٕکۍ بٲعث بنان۔ از چھُ سورُے گرٕ پریشان، از چھُ سورُے محلہٕ پریشان۔ ییٚلہِ نہٕ أمۍ امہِ ذٔریعہٕ تہِ قرآن ہیوٚچھ، یہِ روٗزِن تیٚلہِ تیار۔ محشر چھُ بپا سپدن وول۔ فرماوان رب جلیل، سورہ طٰہٰ کہِ حوالہٕ یِم مےٚ آیات پٔرۍ، ومن اعرض عن ذکری فإن له معیشة ضنکا۔ گژھِوٕ نا تنگی گرن منٛز، گژھِوٕ نا بے سکوٗنی گرن منٛز، روٗزِو نا پریشان و پشیمان۔ ومن اعرض عن ذکری فإن له معیشة ضنکا۔ ون حظ کوٹھسہِ کٮ۪ن مسلمانن، ون حظ سرنہٕ کٮ۪ن مسلمانن، ون حظ بٹنہٕ کٮ۪ن مسلمانن، ون حظ دٔچھِنۍ پوٗرِس تہٕ کھووُر پوٗرِس۔ ومن اعرض عن ذکری فإن له معیشة ضنکا۔ بوٗزِو، بوٗزِو، یِم قرآن نِش ژلن، یِم امہِ ذِکرِ نِش ژلن، یِم امہِ کلام نِش ژلن، یِم امیُک روگردان بنن، یِم یہِ پسہِ پُشت ترٛاین، تِم روٗزِو تیار۔ فإن له معیشة ضنکا، تِہنٛز زندگی کَرِوٕ تنگ ذاتِ پاکہِ حضرت اللہ۔ تِمن آسِوٕ نیٚچوٗ تہِ مُلٲزِم، کوٗر تہِ مُلٲزِم، تِمن آسِوٕ 1.5 لچھ رۄپیہِ رٮ۪تس آمدنی، مگر ہنگ منگ آسہِ گرن اندر بے برکت، ہنگ منگ آسہِ گرن اندر بے سکوٗنی، ہنگ منگ آسہِ گرن اندر پریشٲنی، ہنگ منگ آسہِ گرن اندر لڑٲے، ہنگ منگ آسہِ گرن اندر جھگڑٕ، ہنگ منگ آسہِ گرن اندر فتنہٕ، ہنگ منگ آسہِ گرن اندر فساد، ہنگ منگ آسہِ گرن اندر مٲلِس تہٕ نیٚچوِس پانہٕ ؤنۍ گژھان گُپت شنید تہٕ أتھۍ منٛز آسہِ فتنہٕ بپا۔ یِمن گژھِ زندگی تنگ۔ زٕ معنی چھِ، تُہۍ چھِو میانہِ کھۄتہٕ زانان۔ زٕ معنی۔ اکھ گوٚو سکوٗنٕے رایکھ، قرارٕے رایکھ، امنٕے رایکھ، شانتی رایکھ۔ دوٚیِم گوٚو ییٚلہِ قبرِ منٛز واتن، دٔچھِنۍ لڑکٲنۍ کڑکھ کھوورِ لڑکانہِ کِنۍ، کھووُر لڑکٲنۍ کڑکھ دٔچھنہِ لڑکانہِ کِنۍ۔ قبر یِیَکھ سُکرن۔ قبر کرکھ نالہٕ موٚت، قبر گژھکھ تنگ یا رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، اگر یژھان چھُو قبرِ ہٕنٛدِ عذاب نِش گوٚژھ نجات، اگر یژھان چھُو محشر کہِ عذاب نِش گوٚژھ نجات، نہ گژھِ مولوی صٲبنہِ تلقین کرنہٕ سۭتۍ وارٕ بٲگِو لڑایہِ تہٕ جھگڑٕ بغٲر۔ مولوی صٲب بِہتن قبرِ ہٕنٛدِس شاندس پٮ۪ٹھ، پتہٕ ؤنۍتن بامرِ رۄب یی نے ژےٚ زٕ ملک۔ تِم پرٛژھنے یِتھ پٲٹھۍ سوال، ژٕ دِزٮ۪کھ یِتھ پٲٹھۍ جواب۔ نہ گژھِ مولوی صٲبنہِ شاندس پٮ۪ٹھ سورہ بقرہٕکۍ ابتدٲئی آیات پرنہٕ سۭتۍ، نہ گژھِ مولوی صٲبنہِ کھۄرٕ کہِ طرفہٕ سورہ بقرہٕکۍ ٲخری آیات پرنہٕ سۭتۍ۔ مولوی صٲبنہِ پرنہٕ سۭتۍ ہیٚکہِ نہٕ قبرِ ہُنٛد عذاب کم گٔژھِتھ۔ یہِ گژھِ پننہِ پرنہٕ سۭتۍ، پننہِ ہیٚچھنہٕ سۭتۍ۔ مولوی صٲبنہِ ویل لکل ہمزۃ لمزہ پرنہٕ سۭتۍ گژھِ نہٕ عذابِ قبر کم۔ یہِ گژھِ پننہِ پرنہٕ سۭتۍ، پننہِ ہیٚچھنہٕ سۭتۍ۔ وۄنۍ گٔیاو اوٚتتھ تام عذاب تہٕ شاید میلیو وۄنۍ نجات۔ ونحشرہ یوم القیامۃ اعمیٰ۔ قرآن نہ پرن وٲلِس تُلہِ وۄنۍ انٮ۪ن سۭتۍ پروردگار قیامت دۄہ۔ قرآن نِش ژلن وٲلِس تُلہِ وۄنۍ انٮ۪ن سۭتۍ پروردگار قیامت دۄہ۔ کرٛٮ۪کہٕ ژلن أمِس اندھا پن وٕچھنہٕ پتہٕ نیٖرِتھ۔ قال رب لم حشرتنی اعمیٰ وقد کنت بصیرا۔ اے رب، اے رب، سُہ کوٹھ کیازِ تُلُتھ انٮ۪ن سۭتۍ؟ وقد کنت بصیرا۔ سُہ کوٹھ اوس دُنیاہس منٛز گاشدار۔ سُہ کوٹھ اوس دُنیاہس منٛز۔ واپس کیٛاہ یِیَس وننہٕ؟ قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ ول سا بہٕ ونے، اوٚن وۄتھنس کیٛاہ چھُے وجہ؟ یِہوٚے چھُ ییٚمہِ پروگرامُک نچوڑ، یِہوٚے چھُ سمنُک نچوڑ۔ اگر ییٚتہِ پٮ۪ٹھ أسۍ تحریٖک ہٮ۪تھ درٛایہِ، تحریٖک دٔپِتھ گوٚو ییٚتہِ پٮ۪ٹھ درٛایہِ یہِ سونٛچ ہٮ۪تھ کہ آج کے بعد ہم قرآن پڑھیں گے، دٔپِو ضروٗر انشاءاللہ۔ ضروٗر انشاءاللہ۔ قرآن پرو انشاءاللہ۔ قرآن ہیٚچھو انشاءاللہ۔ میانیو عزیزو، أسۍ چھِنہ دعوے دار، أسۍ ہسا چھِ سلف الصالحینن ہٕنٛدۍ وفادار۔ مجموع الفتاویٰ چھَنہ شیخ الاسلام علامہ ابن تیمیہ سٕنٛز، چھَنہ؟ 32 جلدن پٮ۪ٹھ۔ کٔژن جلدن پٮ۪ٹھ؟ وۄنۍ چھُ تتھ ٹرانسلیشن۔ وۄنۍ چھِ منٛزٕ ہُران جلدٕ، منٛزٕ کم گژھان۔ یُس عربی 32 جلدن پٮ۪ٹھ، گۄڈٕنیتھ ٲس یہِ 17 جلدن پٮ۪ٹھ۔ کٔژن؟ 17 جلدن پٮ۪ٹھ۔ وارٕ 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 ایڈیشن چھِ نٔے نیران۔ وٕنکیٚس یُس مارکیٹس منٛز چھُ عربی والیوم اَمِکۍ ایویلیبل، تِم چھِ 32 جلد۔ کٔژ جلد؟ 32 جلد۔ یہِ چھُ لیکھان ہنگہٕ منگہٕ نا گٔے سٲنۍ اسلاف کامیاب۔ یِمن اسلافن منٛز چھُ اکھ ناو عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ۔ فرماوان، مےٚ لٔگۍ 9 ؤری ہیٚچھنس سورہ بقرہ۔ کٔژ ؤری؟ 9 ؤری لٔگۍ مےٚ ہیٚچھنس سورہ بقرہ۔ أسۍ ٲسۍ 10 آیات ہیٚچھان۔ اللہ اکبر۔ دپان 10 آیات ہیٚچھنہٕ پتہٕ ییٚلہِ یِمن 10 پٮ۪ٹھ ٲسۍ عمل پیرا سپدان، پتہٕ ٲسۍ بیٚیہِ 10 آیات ہیٚچھنہِ گژھان در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مژٕیو لڑٲے، مسلکی لڑٲے کٔر واریاہ، جمٲعتی لڑٲے کٔر واریاہ، أکِس اکھ وول دستار واریاہ، اختلاف بہت کیا، جھگڑا بہت کیا، آپس میں ایک دوسرے پہ تنقید و تنقیص بہت کیا، ایک دوسرے کو تحقیر و تذلیل کرنے میں کوئی کسر ہم نے باقی نہیں چھوڑی۔ سب اس میں مبتلا ہے، سب اس میں ملوث ہے، الا من رحم ربی، صرف نہٕ سُہ ییٚمِس رحم کرِ ذاتِ پاکِ حضرت اللہ۔ یوٚتھس کھسن والٮ۪ن چھُ قصوٗر واللہ، قصوٗر واللہ، قصوٗر واللہ۔ 750 ؤری گٔے امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہس یور آمتس، ٹچنگ 750 ایئرس۔ 750 ؤرین توٚگ نہٕ علماہن یہِ ممبر صحیح استعمال کرُن۔ وُنہِ تہِ چھِ بعض اوقاتن اندر اکھ مکتبہ فکر بیٚیِس مکتبہ فکرس تیٖر چلاوان جمعہ دۄہ اجتماعس اندر۔ أسۍ چھِ مقتدی تہِ تِتھی، أسۍ چھِ گۄڈے تھاوان مولوین ؤنِتھ، ییٚتہِ چھے فلٲنۍ جماعت، کُنہِ ترٛٲوزٮ۪کھ نہٕ۔ اگرچہِ یتھ جماعتس یہِ کردار چھُنہٕ، واللہ، واللہ چھُ یتھ کتھِ، یوٚتام بہٕ ایگزیکٹو ممبر تہِ چھُس روٗدمُت یتھ جماعتس، بہٕ چھُس روٗدمُت کور گروپس ممبر تہِ۔ ییٚتہِ چھِ 70 نفر مشاورت آسان، ایگزیکٹو باڈی چھِ 13، 14 نفرن پٮ۪ٹھ آسان۔ جمعیت اہل حدیث جموں کشمیرس ٲسۍ امہِ پتہٕ ژور نفر کور گروپ، تِمن ژورن منٛز اوسُس بہٕ تہِ اکھ أکِس زمانس اندر۔ یوٚتام مےٚ چھِ جمعیت پرٛزنٲومٕژ، واللہ چھُ یتھ کتھِ گواہ، نہ چھُ کور گروپس منٛز زانٛہہ امیُک اجازت، نہ چھُ ایگزیکٹو باڈی منٛز امیُک اجازت، نہ چھُ مشاورتس منٛز امیُک اجازت، نہ چھُ شوراہس منٛز امیُک اجازت، نہ چھُ ضلعن منٛز امیُک اجازت، نہ چھُ تحصیلن منٛز امیُک اجازت، نہ چھُ حلقن منٛز امیُک اجازت، نہ چھُ مقٲمی جمعیاتن منٛز امیُک اجازت۔ قطعاً چھِنہٕ سٲنۍ زِٹھۍ اسہِ اجازت دِوان تُہۍ گٔژھِو یورٕ تیٖر چلاوٕنۍ۔ سون چھُ صرف پروگرام، انما المؤمنون اخوہ فاصلحوا بین اخویکم واتقوا اللہ۔ أسۍ چھِ پانہٕ ؤنۍ بٲے، اسہِ ہیٚکہِ کُنہِ ساتہٕ أکِس چیٖزس بیٚیِس چیٖزس منٛز کمزوری ٲسِتھ، مگر اسہِ چھُ وننہٕ یِوان، أکِس اکھ کٔرۍزیو اصلاح۔ یِتھ پٲٹھۍ سُہ صحابی آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ صلی اللہ علیہ وسلم، علمنی دعاء ادعو به فی صلاتی۔ صحابی اوس نہٕ عام، یہِ اوس جلیل القدر صحابی ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یتھ جماعتس چھُ تُرے امتیاز، یہِ جماعت چھِ ہیٚچھناونہِ درٛامٕژ، یہِ جماعت چھِ خٲرخٲہی ہٕنٛدِس جذبس تحت درٛامٕژ، یہِ جماعت چھِ أکِس اکھ قرآن و سنتس سۭتۍ جوڑنہِ درٛامٕژ۔ یہِ چھِ دعا ہیٚچھناوان، یہِ چھِ قرآن ہیٚچھناوان، یہِ چھِ حدیث ہیٚچھناوان، یہِ چھِ عقیدٕ ہیٚچھناوان، یہِ چھِ اخلاق ہیٚچھناوان، یہِ چھِ آداب ہیٚچھناوان۔ تٔمۍ ووٚن، مےٚ ہیٚچھنٲیِو دعا یُس بہٕ نمازِ منٛز پرٕ۔ اوے چھِ أسۍ پننٮ۪ن درسگاہن اندر سیلبس تھاوان، أسۍ چھِنہٕ تھاوان شافعی نماز، مالکی نماز، حنبلی نماز، أسۍ چھِنہٕ تھاوان عورتوں کی نماز الگ، بچوں کی نماز الگ، بوڑھوں کی نماز الگ، مردوں کی نماز الگ۔ سانٮ۪ن درسگاہن منٛز آسہِ نمازِ نبوی صلی اللہ علیہ، ؤلِو صلوا کما رأیتمونی اصلی۔ ؤلِو سۄے نماز ہیٚچھِو یۄس نماز ترٲوِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جماعت چھَنہٕ کُنہِ تہِ صوٗرتس منٛز اجازت دِوان۔ ییٚتھس گژھِ کھسُن اہل حدیث مولوی، سُہ گژھِ بیٚیہِ مکتبِ فکر کِس مولویس تیٖر چلاوُن۔ اگر جمعہس پٮ۪ٹھ تہِ یِہوٚے حال روٗد، اوے چھِ مسجدن نِش متنفر گژھان کینٛہہ جوان، یِم انٹلیکچوئل پننِس پانس ونان، یِم لٹریٹ ون پننِس پانس ونان، یِم ایجوکیٹڈ ون پننِس پانس ونان، تِم چھِ دپان، بہٕ یِمہٕ ہا۔ اتہِ چھُ مولوی صٲب بیٚیِس مولوی صٲبس کراس کران، اگینسٹ پنٕنۍ یہِ وائس پیش کران، لہذا چھُس نہٕ بہٕ اتہِ موٹیویٹ گژھان۔ ییٚمۍ مولوین نہٕ یوٗتھ ہیوٚک موٹیویٹ کٔرِتھ، ییٚمۍ مولوین نہٕ لٹریٹ ون ہیٚکہِ موٹیویٹ کٔرِتھ پننہِ سپیچ سۭتۍ، تٔمِس چھُنہٕ حق بنان سُہ کھسہِ یتھ جایہِ ییٚمِس نہٕ لوٗکھ ایجوکیٹ کرنٕچ صلٲحیت آسہِ۔ تنقید کوٚر واریاہ، تنقیٖص کوٚر واریاہ، أکِس اکھ کوٚر واریاہ زیادٕ حملہٕ کرنٕچ مذموم تہٕ ناکام کوٗشش۔ یہِ ترٛٲیِو وۄنۍ، وۄنۍ کٔرِو ہیٚچھنٕچ کوٗشش۔ مگر میانیو عزیزو، میانیو شفیقو، میانیو یارو، ییٚلہِ محشرس منٛز واتہِ، ییٚمۍ نہٕ ہیٚچھمُت آسہِ قرآن، یہِ آسہِ تتہِ انٮ۪ن سۭتۍ، یہِ دی کرٛٮ۪کہٕ، رب لم حشرتنی اعمی وقد کنت بصیرا۔ اے رب، سُہ کوٹھ کیازِ تُلُتھ اوٚن؟ تس کوٹھس اوس دُنیاہس اندر گاش، یورٕ یِیَس وننہٕ، قال كذلك أتتك آياتنا۔ ژےٚ آیایی جامع اہل حدیث کوٹھسس اندر میٲنۍ آیات پرنہٕ، ژےٚ آیاوٕے وننہٕ، اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه۔ مگر ژٕ درٛاکھ مسجد منٛز، ییٚتہِ آوٕے جذبہٕ، مسجد منٛز درٛاکھ، امہِ پتہٕ تہِ چھُے نہٕ وُنہِ قرآن صحیح پرنُک توفیق۔ سروے چھِ کرنہٕ آمٕژ 58 مُسلمان ممٲلکن، یاد تھٲیِو، سروے چھِ کرنہٕ آمٕژ 58 مُسلمان ممٲلکن، ہتہٕ منٛز چھِ 91% 1444 ہجری تام۔ از گٔے 1444 ہجری تام چھِ آمٕژ سروے کرنہٕ 58 مُسلمان ممٲلکن۔ 91% لُکھ چھِ سانہِ پاپولیشن منٛز تِم یِمن نہٕ صحیح تلفظ سان چھُ تگان قرآنٕے پرُن۔ 90% لُکھ چھِ عالمِ اسلامس منٛز یِمن صحیح تلفظ سان چھُ تگان قرآن۔ 91% چھِ ہتہٕ منٛز تِم یِمن نہٕ صحیح تلفظ سان چھُ تگان قرآن۔ مےٚ اوس ناظمِ ضلع صٲب پٔتمِس اجتماعس سۭتۍ، ناو ونہٕ نہٕ گامُک، أکِس گامس منٛز ٲس۔ مےٚ دوٚپمس، نٮ۪ماز چھُ دۄہراوٕنۍ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپمس، مولوی صٲب یُس برونٛٹھ کنہِ اوس، کٕہٕنۍ حرف اوس نہٕ مولوی صٲب صحیح پران، کٕہٕنۍ حرفٕے نہٕ۔ کٔژ تام آیات پٔرۍ تٔمۍ، الفٕ پٮ۪ٹھ یاہس تام ٲسۍ سٲری غلط۔ الفٕ پٮ۪ٹھ یاہس تام۔ جامع مسجدِ ہُنٛد چھُ امام۔ کمہِ مسجدِ ہُنٛد؟ جامع مسجدِ ہُنٛد امام چھُ۔ الرحمن، یہِ چھُ مشدد۔ یہِ چھُ را پرُن دۄیہِ لٹہِ۔ الرحمن توٚگ نہٕ مولویس پرُن۔ الرحمن۔ أمِس چھَنہٕ پتہٕے مشدد لفظ کِتھ پٲٹھۍ چھُ پرنہٕ یِوان۔ 91% اور 95% چھِ تِم یِمن نہٕ پٔتۍ کِنۍ چھُ قرآن سمجھی یِوان، مولوی کیٛاہ چھُ برونٛہہ کنہِ پران۔ 100 منٛز چھِ 95 تِم یِمن نہٕ سمجھی چھُ یِوان مولوی صٲبن پوٚر برونٛٹھ کنہِ کیٛاہ، یا ایھا الذین آمنوا قوا انفسکم و اہلیکم وقودها الناس والحجارة علیہا ملائکة غلاظ شداد لا یعصون اللہ ما امرهم ویفعلون ما یؤمرون۔ 95 چھِ تِم یِمن نہٕ یہِ فِکرے چھُ تران۔ اوے ییٚلہِ ماہِ رمضان یِیہِ، زٕ زٕ بوتلہٕ ایلکوڈیٖن تہِ اگر چمو، ژاس مۄکلی نہٕ ماہِ رمضانس۔ کیازِ مۄکلہِ نہٕ ژاس؟ ییٚلہِ ترٛیٚیِم آیت چھُ مولوی پران، پٔتۍ کِنۍ چھُ گژھان، یہِ چھُ اشارٕ، ژٕ وَس۔ یہِ چھُ ترٛیٚیِمٕے آیت بوزنہٕ پتہٕ کیٛاہ کران؟ رکوعس وسنُک اشارٕ پیش۔ اوے چھِ 90% مسجد وُنہِ کٔشیٖرِ منٛز تِم، ییٚتہِ تراویح پرٕنۍ چھِ پسنٛد کران الم ترا پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ یِم چھِ دپان الم ترا پٮ۪ٹھ پٔرِو، دِل گژھِ صاف آسُن، دِل گژھِ صاف۔ یِمن گوٚو مشربٕے۔ پرٛٮ۪تھ رٲژ اوس جبریٖل یِوان سمکھنہِ۔ کٔمِس؟ محمد رسول اللہ۔ فرشتہٕ چھِ کھٮ۪ن نِش پاک تہٕ منزہ، چھِنہ؟ سُہ کیٛاہ کرنہِ اوس یِوان پرٛٮ۪تھ رٲژ؟ سُہ اوس قرآن بوزان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس قوم نہٕ 1445 ہجری منٛز اکہِ لٹہِ ماہِ رمضانس قرآن بوزنہٕ خٲطرٕ آسہِ تیار، سُہ کیٛاہ کرِ دعویٰ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی؟ ییٚلہِ 1445 ہجری منٛز تہِ الم ترا پٮ۪ٹھ آسہِ تراویح پرنہٕ یِوان، مسجدن منٛز آسہِ، اللہ بچٲیِن تمہِ نِش، اللہ بچٲیِن تمہِ نِش، اللہ بچٲیِن تمہِ نِش، الحمد، الف لام یِوان سمجھ، بیٚیہِ آسہِ یِوان ضالین سمجھ۔ الحمد شریفس آسہِ اکھ وقفہٕ یِوان کرنہٕ، الحمد للہ رب العالمین الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین اہدنا الصراط المستقیم۔ ییٚلہِ یِتھ پٲٹھۍ آسہِ قرآن مجید پرنہٕ یِوان، ییٚلہِ نہٕ پٔتۍ کِنۍ آسہِ قرآن مجید وقفہٕ سان پرنہٕ یِوان، أتھۍ قومس چھُ، یاد تھٲیزیو، پتہٕ کرو اختتام، أتھۍ قومس متعلق چھُ سورہ فرقان کہِ حوالہٕ، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن، مقدم کرِ دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ وَنہِ؟ ان قومی اتخذوا، ضمیر چھِ پننِس قومس کُن۔ یہِ آسہِ نہٕ بنی اسرائیلس مقدم، یہِ آسہِ امت محمدس مقدم صلی اللہ علیہ۔ ان قومی اتخذوا هذا القرآن، یِمن اوس واٹس ایپس پٮ۪ٹھ 2 2 گھنٹہٕ راوان، اوٚڑ گھنٹہٕ گژھِ لگُن تراویح، 2 گھنٹن بیٚہہِ یہِ واٹس ایپس پٮ۪ٹھ تہٕ فیس بُکس پٮ۪ٹھ، مگر تراویح منٛز ہیٚکہِ نہٕ یہِ 2 گھنٹہٕ برداشت، 2 گھنٹہٕ برداشت۔ میانیو عزیزو، ییٚلہِ مقدم کرِ دٲیِر محمد رسول اللہ صلی اللہ علیہ وسلم، تھوڑا کٔرِو غور، وکیل ہیٚکیٛاہ کانٛہہ بٔنِتھ؟ وکیل بنیا کانٛہہ؟ کتھ پٮ۪ٹھ آسہِ مقدم؟ نہ آسہِ اتھ پٮ۪ٹھ مقدم۔ یِمو کٔر نہٕ لِدرِ دار بتہٕ نٮ۪بر کُن۔ یہِ نہٕ ہتک گژھِ کٲنٛسہِ۔ نہ آسہِ اتھ پٮ۪ٹھ مقدم۔ یِمو کوٚر نہٕ محرمس منٛز وُگرٕ نٮ۪بر کُن۔ نہ آسہِ اتھ پٮ۪ٹھ۔ یِمو زول نہٕ زوٗل۔ نہ آسہِ اتھ پٮ۪ٹھ۔ یِمو کوٚر نہٕ پنُن پان اُچھلتے تہٕ کوٗدتے ربیع الاولس منٛز پیش۔ نہ آسہِ اتھ پٮ۪ٹھ۔ یِمو کوٚر نہٕ جلسہٕ تہٕ جلوٗس۔ مقدم ٲسۍ، یِمو ترٛوو قرآن پسِ پُشت۔ یِمن اوس نہٕ 40 وُہُر ٲسِتھ قرآن تگان پرُن۔ وۄنۍ اگر أسۍ روٗدۍ پتھ، أسۍ، بہٕ، تُہۍ روٗدِوٕ پتھ، گۄڈٕ چھِ یہِ سانہِ خٲطرٕ شرم۔ یتھ قومس ماڈرن فزکس تگہِ پرُن، یتھ قومس باٹنی تہٕ زولجی تگہِ پرُن، یتھ قومس گامس منٛز آسن 250 بی ٹیک۔ کٔژ؟ 250 بی ٹیک اکھ گام۔ پٔتمہِ لٹہِ گٔے سلیکشن، تتہِ ٲسۍ 250 بی ٹیک۔ تٔمۍ ووٚن، مولوی صٲب، 250 منٛز گوٚو نہٕ اکھ تہِ سلیکٹ۔ مےٚ دوٚپمَس، 250 چھِ بی ٹیک کٔرِتھ گامس منٛز، مےٚ وَن حفاظ کۭتیاہ؟ دوٚپُن، اکھ تہِ نہٕ۔ گامس منٛز چھِ 250 بی ٹیک کٔرِتھ، مگر حافظ چھُنہٕ۔ مےٚ دوٚپمَس، عالم کۭتیاہ؟ دوٚپُن، کٕہٕنۍ نہٕ۔ مےٚ دوٚپُس، قاری کۭتیاہ؟ دوٚپُن، کٕہٕنۍ نہٕ۔ مےٚ دوٚپُس، فارغ کۭتیاہ؟ دوٚپُن، کٕہٕنۍ نہٕ۔ وُنہِ تہِ چھُ یتھ دورس منٛز، کٔژ تام ؤری گٔے، تیٚلہِ اوسُس بہٕ ہُمہِ سفرٕ برونٛٹھِم کتھ چھُس یہِ ونان۔ وُنہِ تہِ چھِ کینٛہہ گام تِم، یتھ گامس منٛز وُنکیٚنس تہِ چھِ 1445 ہجری اندر تہِ شبِ قدرِ دۄہ رباب واینہٕ یِوان شبہٕ بدل۔ وُنہِ تہِ چھِ کینٛہہ گام، وُنہِ تہِ چھِ کینٛہہ گام ییٚتہِ ژوٗرمہِ دۄہہِ تہِ چھُ ساز و سنتوٗرُک اہتمام کرنہٕ یِوان میتس ایصالِ ثواب بٲگراونہٕ خٲطرٕ۔ وُنہِ تہِ چھِ کینٛہہ گام، وُنہِ تہِ چھِ کینٛہہ گام ییٚتہِ میتس ثواب بٲگراونہٕ خٲطرٕ چھِ یِوان گٮ۪وَن محفل منعقد کرنہٕ۔ تتہِ چھُنہٕ کنسپٹے قرآن پرُن کیٛاہ گوٚو، تتہِ چھُنہٕ کنسپٹے درسِ قرآن کیٛاہ گوٚو، درسِ حدیث کیٛاہ گوٚو۔ میانیو عزیزو، یہِ مسجد چھِ امے خٲطرٕ تعمیٖر، جماعت چھِ امے خٲطرٕ وجوٗدس منٛز آمٕژ۔ میانیو عزیزو تہٕ میانیو شفیقو، وُنیُک تام کیٛاہ گوٚو؟ بہت گئی، تھوڑی رہی۔ کٔژ تام دۄہ چھِ زندگی ہٕنٛدۍ باقٕے۔ أسۍ کرو وعدٕ، یِتۍ تہِ دۄہ باقٕے آسن، ییٚمِس نہٕ قرآن صحیح چھُ وُنہِ تگان پرُن، سُہ کرِ کوٗشش قرآن صحیح پرنٕچ۔ فرموکھ، یُس اٹک اٹک کے چھُ پران، مولوی صٲب، مےٚ نہ حظ چھے وۄنۍ زبان پھیران۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، یُس ہیٚچھنہٕ خٲطرٕ زبانہِ منٛز آسہِ سٮ۪ٹھاہ زیادٕ کمزوری لبان، أمِس آسہِ زٮ۪و رُکان، أمِس آسہِ نہٕ وۄنۍ نیران ہمزہ، ہا، أمِس آسہِ نہٕ نیران، أمِس آسہِ نہٕ نیران با، تا، تھا، أمِس آسہِ نہٕ یہِ نیران کینٛہہ، مگر کوٗشش آسہِ توتہِ کران۔ یُس یہِ صحیح پرن وول چھُ، أمۍ سٕنٛدِ کھۄتہٕ زیادٕ ثواب چھُ تٔمِس، ییٚمِس زبان رُکان آسہِ، مگر ہیٚچھنُک آسٮ۪س کردار۔ حدیث بوٗزِو، أمِس چھُ دوہرٕ اجر۔ ییٚمِس زبان آسہِ رُکان، اٹک اٹک کے آسہِ الفاظ پیش کران، ہُمۍ سٕنٛدِ کھۄتہٕ چھُ أمۍ سٕے زیادٕ ثواب۔ کیازِ؟ یہِ چھُ بُجرس منٛز تہِ کوٗشش کران، مےٚ گوٚژھ قرآن صحیح۔ امے خٲطرٕ چھِ مسجد، امے خٲطرٕ چھِ اجتماع۔ انرٕ نِش تہِ بچو اور عذابِ قبر نِش تہِ بچو، محشر کہِ عذاب نِش تہِ بچو۔ آز چھُو تۄہہِ امتحان، یتھ مسجد شریفس چھِ تُہنٛدِ معاونتٕچ ضروٗرت، کٔرۍزِہوس معاونت، تھٔکزیو نہٕ زانٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، أتھۍ سۭتۍ کرو اختتام، فرمووُکھ، احسنوا اموالکم باداء الزکوٰۃ، پننِس مالس کٔرِو رٲچھ زکوٰۃ دِنہٕ سۭتۍ، وداووا مرضاکم بالصدقہ، یۄس یہِ بٮ۪مٲرۍ چھو گرن منٛز، اتھ کٔرِو علاج رۄب سٕنٛزِ وتہِ منٛز خرچاونہٕ سۭتۍ۔ کٔرِو 100، 1000، 500، پانٛژھ شےٚ لڑکہٕ وۄتھن تھوٚد، یِم امہِ خٲطرٕ ذمہٕ دار چھِ۔ سجاد صٲب وانی، بلال صٲب بٹ، فیاض احمد بٹ، طارق احمد بٹ، غلام حسن بٹ، یِم وۄتھن تھوٚد، یِم کرن ییٚمِس یہِ توفیق آسہِ، رۄب کٔرِو پننِس رحم و کرمس اندر جاے۔ واریاہ چھِ بیمار، یِمن اندر اسہِ صدر محترم سٕنٛز والدہ محترمہ تہِ چھِ بیمار، شیراز صٲبٕنۍ، رۄبہ تس تہِ کر شفایہِ کاملہ، شفایہِ عاجلہ۔ پننِس غلام احمد وانی صٲب، یِم چھِ 1000 رۄپیہِ سوزان مسجد شریفس دعایہِ شفا خٲطرٕ۔ پروردگارا کرُس أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم باقٕے بیمار چھِ، نثار صٲبٕنۍ ماس تہٕ موسوٗ، یِمن دۄشوٕنی کر شفایہِ کاملہ۔ بیٚیہِ چھُ مےٚ پنُن عزیز، یِمن تہِ چھُ پنُن والد گرامی بیمار، پروردگارا تس تہِ کر شفایہِ کاملہ۔ شفاء عاجلہ کرُس۔ عبدالرجب حجام چھِ گُزریمٕتۍ، باقٕے اموات یِم تہِ گُزریمٕتۍ چھِ، ماسٹر عبدالرحیم، عاشق حسین، یِمن سارنٕے کر کروٹ کروٹ جنتس اندر جاے۔ یِم زانہوکھ تِمن تہِ کر مغفرت۔ بیٚیہِ چھِ نامعلوم کینٛہہ یِمو اسہِ کینٛہہ چھُ سوٗزمُت یوٚتھنس، اللہ تعالیٰ کٔرِن یِہُنٛد نذران تہِ قبوٗل۔ نامعلوم بچی دعا 100 رۄپیہِ، دعائے شفا نامعلوم 100 رۄپیہِ، دعائے شفا محمد شعبان کُٹے، پروردگارا کرُکھ شفاء کاملہ، شفاء عاجلہ۔ دعائے شفا چھُ 500 رۄپیہِ پننِس محترم تہٕ گرامی قدر سٕنٛدِ طرفہٕ، یِمن والدہ چھِ بیمار تہٕ تس کٔرِن شفاء کاملہ، شفاء عاجلہ، أنٛدرِمٮ۪ن مرضن أنٛدری شفا۔ بیٚیہِ کٔرِن اللہ تعالیٰ سارنٕے۔ 100 بچہِ اوس اَسہِ امتحان خٲطرٕ ٲسۍ تھٲومٕژ رحمتِ عالم اَسہِ کِتاب، یِمو منٛز گٔے 12 یِمو زَن پوزیشن أنۍ۔ 100 بچو چھُ نیومُت یتھ اندر، یتھ امتحانس منٛز، تحریری امتحان یُس زن اوس رحمتِ عالم صلی اللہ علیہ وسلم کتابہِ اندر، اتھ منٛز چھِ شمولیت کٔرمٕژ 100 بچو تہٕ 12 بچہِ چھِ تِم درامٕتۍ یِمو پوزیشن چھِ حٲصِل کٔرمٕژ۔ یہِ چھُ سانہِ خٲطرٕ خوش آئند قدم۔ أسۍ چھِ والدینن مبارک بٲدی کران، اساتذہ کرامن مبارک بٲدی کران، منیجمنٹس مبارک بٲدی کران۔ رۄبس منٛگو أسۍ پروردگار، یِہنٛز یہِ سعی تہٕ کوٗشش کر پننہِ دربارٕ قبوٗل، یور یِنہٕ والٮ۪ن ہٕنٛز کوٗشش کر پننہِ دربارٕ قبوٗل۔ یس یہِ حاجت تس تہِ روا، یس یہِ حاجت تس تہِ روا۔ پروردگارا سٲنۍ تمام حاجات کر روا، سانٮ۪ن تمام مرحوٗمیٖنن کر مغفرت۔ پروردگارا بیمارن کر شفا، پروردگارا یِم زانہوکھ تِمن کر شفا، یِم نہٕ زانہوکھ تِمن کر شفا۔ پروردگارا طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب، بے روزگارن کر وسعت روزی عطا۔ پروردگارا یِم عظیم شخصیات ییٚتھنس تشریف فرما چھِ ذمہ دارانہ حیثیتس اندر، یا یِم حسین و جمیل چہرٕ، یِمو منٛز یس یہِ حاجت تس تہِ روا، سٲنۍ حاجات کر روا۔ پروردگارا سانٮ۪ن گوٚبرن کر ہدایت، سانٮ۪ن کورٮ۪ن کر ہدایت۔ یتھ گامس ہاو رُت بہار، اتحادُک بہار، اتفاقُک بہار، ایمانُک بہار۔ یہِ علاقہٕ پھٔلراوُن تہٕ پھٔلراوُن ایمٲنی قوت سۭتۍ، ایمٲنی نوٗرٕ سۭتۍ، ایمٲنی روشنی سۭتۍ۔ پروردگارا یتھ علاقس کر مزید استحکام دینی طور عطا۔ پروردگارا اسہِ سارنٕے ہٕنٛدۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر، سٲنۍ نوتوٲنی کر درگُزر۔ یتھ علاقس منٛز یِمو یہِ ژونٛگ روشن کرنس منٛز قلمے، قدمے، سخنے، درہمے معاونت کٔرمٕژ، وٕنکیٚس چھِ عالمِ برزخس اندر قبر شہلاوُکھ، قبرِ ہٕنٛز وسعت کرُکھ عطا۔ یِم وٕنکیٚنس یِمن سان خدام بٔنِتھ، یِمن سارنٕے تۄہہِ سان، اسہِ سان، سارنٕے ول عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ أسۍ چھِ تۄہہِ سارنٕے ہٕنٛدۍ مشکوٗر ممنوٗن، یِمو پنٕنۍ مصروفیات مؤخر کٔرِتھ یتھ مجلس رونق بخٕش، زینت بخٕش پننہِ تشریف آوری سۭتۍ۔ تُہۍ چھِو پزے وفادار، رب العالمین کٔرنو امیُک رٕژر تہٕ خیر عطا۔ دعائے شفا 100 رۄپیہِ، پروردگارا یِہنٛدِس بیمارس تہِ کر شفائے کاملہ تہٕ شفائے عاجلہ۔ سارنٕے بیمارن سان۔ تہٕ یہِ تحصیل تہِ چھُ روا تہٕ دوا پننِس منزلس کُن۔ مختلف علاقن اندر آسن مختلف مواقعن پٮ۪ٹھ پروگرام، تِم سٲری پروگرام کٔرِو تُہۍ کامیاب و کامران انشاءاللہ۔ رب العالمین تھٲینو اتحادس پوچھر، اتفاقس پوچھر۔ یِمو وٕنیُک تام سریر صٲبس سان یا پننِس محترمس سان، شاہ صٲبس سان، یِمو تہِ خدمت وٕنیُک تام چھِ کٔرمٕژ، یِہٕنٛز خدمت کٔرِن اللہ تعالیٰ قبوٗل۔ تہٕ وٕنکیٚنس کٔرِن سٲنِس عزیٖزس تہِ اللہ تعالیٰ پنٕنۍ تایید عطا تہٕ پنٕنۍ نصرت کٔرنس عطا۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔